Dear students, Assalamu alaikum. आज करो अस फर्स्ट मैथ यथ मज आज एडिशन करन एडिशन गो जमा करन अगर अस वन गोडनुक पार्ट ओरे दित तुम वुचु किताब कुन पेज नंबर 55 गोडनुक डब अत मज जो गोल दित पत् ब्याक डब अत मज 3 गोल दित अमुक मतलब गो 2 तो 3 जमा करन गंजरावन अकसे मज कस बनन 1 2 3 4 5 बना 5 तो डबस मज इज इक्वल टू 5 लेखन ओरे हयत पत् अत ब्याक पैटर्न त हयत अगर खड़ा लेखो यह पेट कन 2 गो 2 डाट दी 2 गोल बन बन कन 3 बन बेकिस डबस मज 3 गोल गंजर यकजा कस बना तेल बना 1 2 3 4 5 बना 5 लुक बन कन 5 इथे पे सारी पार्ट कर पत् बन कन पार्ट नंबर फर्स्ट यह अत लिखित 4 + 2 4 लेखो डबस मज बनावो 4 गोल तम पत् 2 बेकिस डबस मज बनावो 2 गोल पत् करो जमा गंजरावो यकजा कस बना 1 2 3 4 5 6 बना 6 तेल इज इक्वल टू 6 लेखन डबस मज इथे पे ब्याक पार्ट अत 5 लिखित 5 + 1 गो बनावो डब अत मज बनावो गोल 5 गोल बनावो 1 2 3 4 5 पत् बनावो ब्याक डब तथ मज थवो 1 गोल वो गंजरावो यकजा हम 5 गोल तो बे 1 गोल कस बना 6 तेल लेखो इज इक्वल टू 6 इथे पे त्रीम पार्ट अत 3 हयत 3 + 6 तो त करो इथे पे गोडन बनावो 1 डब अत मज त्रो 3 गोल पत् बनावो ब्याक डब अत मज त्रो 6 गोल गंजरावो यकजा अमुक मतलब गो 1 2 3 4 5 6 7 8 9 बना 9 तेल लेखो इज इक्वल टू 9 पत् ब्याक पार्ट अत 7 अत लिखित 7 + 0 गोडनिकस डबस मज त्रो 7 गोल पत् बनावो ब्याक डब तथ मज त्रोन 0 गोल 0 माने गो कहें गोल त्रोन गो 7 तो तेल लेखो इज इक्वल टू 7 क्या बेकिस डबस मज कहें अत 7 पत् ब्याक पार्ट 0 + 9 गोडनुक डब बनावो तथ मज थवो कहें गोल पत् बनावो दोयम डब अत मज त्रो 9 गोल गो 0 + 9 गो 9 इज इक्वल टू लेखो 9 पत् ब्याक पार्ट यह पार्ट यॉट कन हयत बेकिस पैटर्नस मज 4 पत् बन कन 2 दोन प्लस कर 4 तो 2 कस गई 4 तो 2 गई 6 अत लेखो सीधी 6 क्या तोर फिक्र क्या कर अगर गोल त्रो या पेन समरावो या कह चीज़ आनो पत् तम गंजरावो यह तत नीर इथे पे अमुक ब्याक पार्ट 5 + 1 गो 6 गो अत हेको डायरेक्ट ते लिखित 5 + 1 गो 6 5 तो 1 गई 6 पत् बन कन 3 + 6 3 + 6 त करो प्लस गई तुम गई 9 गो लेखो बन कन 9 पत् 7 + 0 7 गो यह कोर यम साइड 7 गोल त्रो पत् बेकिस डबस मज कहें गोल 0 माने गो कहें न अमुक मतलब गो अत ई 7 गो अत लिख 7 पत् 0 + 9 9 गोल त्रोन गो अत ई 9 अत 0 गो न कहें तो +9 गो 9 तुम फिर नेक्स्ट पेज नंबर 56 यह एडिशन जमा कर कह पिक्चर दिख और अत बॉय तो गर्ल तुम वुचु अत पे कन तो बॉयस अत 3 बैलून्स गई फुटबॉल तो लड़की अत 2 फुटबॉल 2 बैलून्स तो गो अकिस अत 3 बेकिस अत 2 कर अक्सी हवाल कोर दिख अमिस लड़कस अक्से नश जमा एडिशन माने गो जमा कर वो कत समे अमिस नश गो 3 + 2 1 2 3 4 5 बना 5 इज इक्वल टू डबस मज लेखो 5 पत् इथे पे अमुक ब्याक पार्ट
اَتہِ چھِ اَسہِ 3 + 0 = اَتَتھ تہِ چھِ اَسہِ پِکچَر دِتھ أمِس اَتہِ چھِ لٔڑکہٕ تہٕ لٔڑکی ہٲیِتھ أمِس لٔڑکَس اَتھِ چھِ 3 بیلوٗنٕز لٔڑکی اَتھِ چھِنہٕ کٕہٕنۍ لٔڑکَسٕے اَتھِ چھِ 3 لٔڑکی اَتھِ چھِنہٕ کٕہٕنۍ تہٕ تیٚلہِ کٔژ گٔے 3 + 0 تیٚلہِ گٔے 3 کیٛازِ ییٚمِس اَتھِ چھِنہٕ کٕہٕنۍ تیٚلہِ چھِ اَتھ ڈَبَس منٛز لیکھُن 3 بیلوٗنٕز. پَتہٕ چھِ بیٛاکھ پاٹ اَسہِ دِتھ اَتَتھ نَسَن تہِ چھِ یِہوٚے پِکچَر ہٲیِتھ کوٗر تہٕ لٔڑکہٕ أمِس لٔڑکَس اَتھِ چھِنہٕ کٕہٕنۍ بیلوٗن گوٚو 0 کورِ اَتھِ چھِ 2 بیلوٗنٕز گوٚو 0 + 2 گوٚو 2 تیٚلہِ لیکھو أسۍ ڈَبَس منٛز 2. پَتہٕ چھِ بیٛاکھ پاٹ 5 + 0 اَتَتھ تہِ چھِ اَسہِ کوٗر تہٕ لٔڑکہٕ ہٲیِتھ أمِس لٔڑکَس اَتھِ چھِ 5 بیلوٗن 5 پھۄکہٕ بال چھِ أمِس لٔڑکَس اَتھِ کورِ اَتھِ چھِنہٕ کٕہٕنۍ گوٚو 5 + 0 کورِ اَتھِ چھِنہٕ کٕہٕنۍ تمیُک مطلب گوٚو کورِ نِش چھِ 0 لٔڑکَس نِش چھِ 5 بیلوٗنٕز گوٚو 5 + 0 گوٚو 5 یِمہٕ دِتِکھ یِم ٲسۍ أمِس لٔڑکَسٕے اَتھِ تہٕ اَتٮ۪تھ نَسَن 5. پَتہٕ چھِ بیٛاکھ پاٹ اَسہِ 4 + 0 اَتَتھ تہِ چھِ کوٗر تہٕ لٔڑکہٕ ہٲیِتھ أمِس لٔڑکَس اَتھِ چھِ 4 بیلوٗن تہٕ لٔڑکی اَتھِ چھِنہٕ کٕہٕنۍ تہٕ اَتہِ چھِ لٔڑکَسٕے نِش 4 بیلوٗن تمیُک مطلب گوٚو ییٚتٮ۪تھ نَسَن 4 + 0 گوٚو 4. پَتہٕ چھِ بیٛاکھ پاٹ اَسہِ بۄنہٕ کَنۍ 3 + 4 اَتَتھ تہِ چھِ کوٗر تہٕ لٔڑکہٕ ہٲیِتھ لٔڑکَس نِش چھِ 3 بیلوٗن لٔڑکی نِش چھِ 4 بیلوٗن گوٚو لٔڑکَس چھِ 3 بیلوٗن لٔڑکی چھِ 4 بیلوٗن کٔرِکھ أکۍسٕے نِش جمع یِم کورِ تہِ دِتۍ أمِس لٔڑکَس اَتھِ تہٕ گٔے أکۍسٕے نِش جمع ایڈِشَن گوٚو جمع کٔرِکھ أکۍسٕے نِش جمع تیٚلہِ وٕچھو کۭتیٛاہ بَنیٛاے 4 تہٕ 3 کۭتیٛاہ گٔے 1 2 3 4 5 6 7 تیٚلہِ بَنیٛاے 7 تیٚلہِ لیکھو أسۍ یَتھ ڈَبَس منٛز 7. نیکسٹ پیج نمبر 57 یہِ تہِ چھِ اَسہِ ایڈِشَنٕے اَتہِ چھِ اَسہِ 2 پِکچَر دِتھ أکِس پِکچَرَس منٛز چھِ اَسہِ گرٛیپٕس بیٚکِس منٛز تہِ چھِ گرٛیپٕس أکِس منٛز چھِ 3 دَچھِ گوٚرٕنۍ بیٚکِس منٛز چھِ 4 دَچھِ گوٚرٕنۍ چھِ اَسہِ گٔنٛزراوٕنۍ 1 2 تہٕ 3 گوٚو یَتھ ڈَبَس منٛز چھِ 3 لیکھِتھ پٕلَس 1 2 3 4 یَتھ منٛز لیوٚکھ اَسہِ 4 گٔنٛزراووکھ أسۍ یَکجاہ کۭتیٛاہ بَنَن 1 2 3 4 5 6 7 بَنیٛاے 7 تمیُک مطلب گوٚو = چھِ لیکھُن 7. تمہِ پَتہٕ چھِ ایپلٕز اَسہِ ہٲیِتھ أکِس پِکچَرَس منٛز چھِ 1 2 3 4 ہٲیِتھ گوٚو أسۍ لیکھو 4 یَتھ گۄڈنِکِس ڈَبَس منٛز پَتہٕ چھِ پٕلَس پَتہٕ چھِ دوٚیِم پِکچَر اَتھ منٛز تہِ کٔژ چھِ 1 2 3 4 اَتھ منٛز تہِ چھِ 4 تیٚلہِ لیکھو أسۍ بیٚکِس ڈَبَس منٛز تہِ 4 تہٕ 4 گٔنٛزراووکھ أسۍ یَکجاہ کٔژ بَنیٛاے 1 2 3 4 5 6 7 8 بَنیٛاے 8 = لیکھو أسۍ 8. پَتہٕ چھِ اَسہِ بٔنۍ کِنۍ أکِس ڈَبَس منٛز أکِس پِکچَر منٛز چھِ اَسہِ لیٖمہٕ ہٲیِتھ أسۍ وٕچھو کٔژ لیٖمہٕ چھِ اَسہِ 1 2 3 4 5 گوٚو چھِ اَسہِ 5 تیٚلہِ لیکھو أسۍ یَتھ ڈَبَس منٛز 5 پٕلَس پَتہٕ چھِ اَسہِ بیٚکِس منٛز وٕچھِنۍ اَتھ منٛز چھِ 1 2 گوٚو 2 چھِ اَتھ منٛز تیٚلہِ لیکھو أسۍ 2 ییٚتَتھ گٔنٛزراووکھ أسۍ یَکجاہ 1 2 3 4 5 6 7 سٲری گٔنٛزرٲیِتھ بَنیٛاے 7 تیٚلہِ لیکھو أسۍ = 7. پَتہٕ چھِ اَسہِ بٔنۍ کِنۍ ہٲیِتھ پِیَر ناشپاتی یعنی ٹنٛگ چھِ أسۍ وٕچھو یَتھ پِکچَر منٛز کٔژ ٹنٛگ چھِ اَسہِ 1 2 3 4 5 6 تیٚلہِ لیکھو أسۍ یَتھ ڈَبَس منٛز 6. پَتہٕ چھِ پٕلَس وٕچھو أسۍ بیٚکِس پِکچَر منٛز کٔژ چھِ 1 2 3 چھِ 3 تیٚلہِ لیکھو أسۍ یَتھ منٛز 3 گٔنٛزراوو أسۍ یَکجاہ کۭتیٛاہ چھِ سٲری 1 2 3 4 5 6 7 8 9 چھِ 9 سٲری تیٚلہِ لیکھو أسۍ = 9. آز ہیوٚچھ اَسہِ ایڈِشَن کِتھ پٲٹھۍ چھِ کَران یہِ کِتھ پٲٹھۍ چھِ جمع کَران گٔنٛزراوان تۄہہِ آسیو آمُت یہِ سَمٕجھ تُہۍ دیٖزیو اَتھ گَرِ تہِ ٹرٛاے تہٕ آز گوٚو یُتُے یہِ سٲنۍ لیسَن گٔے آز اَتٕے کَمپٕلیٖٹ پَتہٕ وٕچھو أسۍ بیٚکِس کَلاسَس منٛز تھینٛک یوٗ خۄدا حافِظ.